کیا ہوا ہے؟ بات تو سنو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، چوٗنٛکہِ تۄہہِ آسیو پتہ، راتھ اوس انڈیا افغانستان میچ۔ یُتھُے افغانستانن میچ ہوٗر تہٕ دوستو، تمہِ وِزِ گٔے اکھ ویڈیو کلپ وائرل۔ تُہۍ وٕچھِو دوستو سکرین پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ آج کے میچ میں۔ آج بھائی، یہ برد بھائی ہے اس کا، اس کا برد بھائی ہے وہ۔ کیا ہوا ہے؟ بات تو سنو، ادھر آؤ۔ ادھر آؤ، ادھر آؤ، میری بات سنو۔ ہم نے پاکستان ون کیا۔ میچ بہت اچھا ہوا، افغانستان کی بولنگ نے ایک ٹارگٹ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یُتھُے یہِ میڈیا وول أمِس انٹرویو چھُ ہٮ۪وان ہیوٚن، یہِ چھُ وَنان کینٛہہ الفاظ، مگر دوستو، یہِ چھُنہٕ ہٮ۪کان اَتہِ کنٹرول کٔرِتھ کینٛہہ۔ أمِس چھِ ہٮ۪وان أچھ پھیٖرۍ وَسٕنۍ، یہِ چھِ دوستو اَتہِ ژَلان۔ اَتہِ چھِ اَسہِ دوستو صاف لگان پتہ کہِ فینز کۭتیٛاہ محبت چھِ کران پننہِ کرکٹ ٹیٖم سۭتۍ، یعنی یَتھ تِم سپورٹ آسان کران۔ دوستو، یہِ چھِ صرف گیم آسان، یہِ چھِنہٕ آسان زیادٕ سیٖریسلی نیُن کینٛہہ۔ ییٚلہِ أسۍ دوستو کھیل تہِ نِمو سیٖریس، تیٚلہِ کیٛاہ روٗز بقایت؟ ہارُن زینُن چھُ آسان آمتُے، کُنہِ دۄہ زینُن، کُنہِ دۄہ ہارُن، یہِ چھُ آسان آمتُے۔ گیمہِ منٛز چھُ یہِ چلان۔ چوٗنٛکہِ دوستو، تۄہہِ وٕچھِو میچ، یُس وِراٹھ کوہلی چھُ، تٔمۍ گیُنٛد واریاہ ٹایمہٕ پتہٕ زبردست اکھ اِننگ۔ تۄہہِ وٕچھِو، تٔمۍ بنٲے 127 رن، تٔمۍ تھوو اکھ ریکارڈ قٲیِم۔ یعنی انڈیاہن گیُنٛد راتھ واریاہ اصل افغانستانس خلاف۔ اَسہِ پزِ انڈیا ٹیٖم خٲطرٕ ایپریشیٹ کرُن۔ باقی دوستو، وٕچھِو تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ، تہٕ بٲے سٕنٛز چینل تھٲیزیو سبسکرایب کٔرِتھ، کیازکہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان روزان۔ وۄنۍ دِیِو پننِس بٲیِس اجازت۔ خدا حافظ۔